شِلس سپدُے دِل اطہرے، میون گرے الا اللہ۔ سُہ چھُ بس اتھ توحیٖدس پتہٕ موٚت آسان گوٚمُت۔ زُو ووٚندُم پننِس فقیٖرس، حضرت سید میرک صٲبِ کاشانی رحمتہ اللہ علیہ۔ مےٚ ووٚن پنٕنۍ دوستن، دوٚپُن، انتخاب، ژٕ وَن تہٕ مےٚ، یِم بظٲہِر پننِس پانس توحیٖدی ونان چھِ، یِم چھِ پانس بغٲر ہر کٲنٛسہِ پٮ۪ٹھ شرکُک فتویٰ لاگوٗ کران۔ یہِ کتھ حدس تام چھُ صحیح؟ مےٚ دوٚپمس، اے میانہِ دوستا، چھے پتہ، یِم یہِ پانس سوا ہر کٲنٛسہِ پٮ۪ٹھ شرکُک فتویٰ چھِ دِوان، اگر تِمن صحیح توحیٖدُک معنی فِکرِ ترِ، اگر تِمن توحیٖدٕچ حقیٖقت سمجھ یی، تِمن گژھِ قیٖل تہِ مٔشِتھ، تِمن گژھِ قال تہِ مٔشِتھ، تِمن گژھن ناز تہِ مٔشِتھ، تِمن گژھن نخرٕ تہِ مٔشِتھ۔ ادٕ دِنا پتہٕ پانس سوا کٲنٛسہِ شرکُک فتویٰ؟ سُہ چھُنہٕ سوالٕے۔ ییٚمِس أکِس حقیٖقی توحیٖد سمجھ آو، ییٚمِس أکِس توحیٖدُک معنی سمجھ توٚر، سُہ بنیو دوستِ خۄداے، سُہ بنیو تقویٰ گُزار، سُہ بنیو پرہیزگار، سُہ بنیو مردِ مومن، ییٚمِس توحیٖدُک معنی صحیح سمجھ آو۔ یُس اتھ توحیٖدس پٮ۪ٹھ فنا گوٚو، سُہ چھُنہٕ پانہٕ فنا گژھان، سُہ چھُ حقیٖقتس منٛز بقا روزان۔ اے میانہِ دوست، اے میانہِ دوست، چھے پتہ، توحیٖد بغٲر چھُنہٕ کانٛہہ مُسلمان ہٮ۪کان بٔنتھٕے۔ توحیٖد بغٲر ہیٚکہِ نہٕ کانٛہہ فقیٖرِ خۄدا بٔنتھٕے۔ توحیٖد بغٲر ہیٚکہِ نہٕ کانٛہہ ؤلی خۄداے بٔنتھٕے۔ توحیٖد بغٲر ہیٚکہِ نہٕ کانٛہہ مومِن بٔنتھٕے۔ توحیٖد بغٲر ہیٚکہِ نہٕ کانٛہہ غوث، قطب، ابدال، یِم چھِ ولایتٕکۍ مقام، یِم مقام گژھن تٔسۍ حٲصِل، ییٚمِس حقیٖقی معنین منٛز توحیٖد سمجھ آسہِ آمُت۔ اور ییٚمِس سمجھ آو، تٔمِس آو ہر کُنہِ جایہِ منٛز توحیٖد نظرِ۔ تٔمِس آو ذر ذراتس منٛز توحیٖدُک اصل نظرِ۔ کیازِ قرآن چھُ، "نحن اقرب الیہ من حبل الورید"۔ رۄب چھُ فرماوان، ہے، بہٕ ہسا چھُسے ژےٚ امہِ شاہ رگہِ کھۄتہٕ زیادٕ قریب، شاہ رگہِ کھۄتہٕ زیادٕ قریب۔ تو پتہ چلا دوستو، ییٚمِس توحیٖدُک صحیح معنی سمجھمُت آسہِ، سُہ چھُ اعلیٰ، سُہ چھُ بالا۔ تٔمِس چھُ اللہ کریم تیوٗت تھزر کران عطا کہِ تمہِ تھزرٕ کہِ وجہ چھُنہٕ سُہ پتہٕ فضوٗل بکواس کران کینٛہہ، چھُنہٕ سُہ پتہٕ کٲنٛسہِ فتویٰ دِنس کُن لگان کینٛہہ۔ سُہ چھُ بس اتھ توحیٖدس پتہٕ موٚت آسان گوٚمُت۔ تٔمِس چھِ پتہ آسان ذر ذرس منٛز چھُ یہِ توحیٖد، ہر ذرس منٛز چھُ بٔسِتھ یہِ توحیٖد۔ اوے لوٚگُس قۄربان پننِس فقیٖرس، زُو ووٚندُم پننِس فقیٖرس، حضرت سید میرک صٲبِ کاشانی رحمتہ اللہ علیہ صٲبس۔ فرمووُن، یہِ چھِ قرآنٕچ آیت اتھ شعرس اندر انان، فرماوان، "کل شیء محیط"، قرآن پرے، کُلس ناو پیوٚو قۄدرتِ اللہ، شِلس سپدُے دِل اطہرے، میون گرے الا اللہ۔ اللہ اکبر، میون گرے الا اللہ۔ یعنی ہر کُنہِ منٛز وُچھ مےٚ خۄدا، ہر کُنہِ منٛز گوٚو مےٚ نظرِ خۄدا۔ ژٕ کون چھُکھ قرآن پران؟ ژےٚ کون چھُے قرآن سمجھ یِوان؟ کُلس ناو پیوٚو قۄدرتِ اللہ، اتھ سٲرسٕے چھُ قۄدرتِ اللہ ناو پٮ۪وان۔ شِلس سپدُے دِلہِ اطہرے، اللہ اللہ، میون گرے الا اللہ۔ یہِ چھُ گرٕ بنان تسُنٛد، یس أسۍ ونان چھِ توحیٖد۔ یہِ چھُ گرٕ بنان تسُنٛد، ییٚمِس پتہٕ أسۍ فدا چھِ۔ یہِ چھُ گرٕ بسان تسُنٛد، ییٚمِس أسۍ حقیٖقی یار چھِ ونان۔ اے خۄداے میانہِ، ییٚلہِ یہِ حقیٖقی یار سمجھو، ییٚلہِ یہِ حقیٖقی توحیٖد سمجھو، تیٚلہِ چھُ بیٚیہِ جایہِ أتھۍ کلامس منٛز میون فقیٖر فرماوان، زُو ووٚنٛدمس اتھ عظمتس، فرماوان، لا لا پوٚرمے، لا کتھ کرے، شاہ چھُم جایہِ جایہِ الا اللہ، گاہ دِتھ شاہ چھُم در ہر ذرے، میون گرے الا اللہ۔ یہِ گوٚو فقیٖر سید میرک شاہ کاشانی۔ ییٚلہِ وۄنۍ رجوع کرو عارف باللہ حضرت مولانا رومی صٲبس کُن، مولانا رومی علیہ رحمت و رضوان چھُ فرماوان، لا الہ کی تلوار ہے تو اس سے غیر حق کو قتل کر دے۔ یُس یہِ لا الہ چھُ، یہِ چھِ تلوار، امہِ تلوارِ سۭتۍ کر غیر حق قتل، یعنی یہِ کینٛژھا ژےٚ منٛز غٲر چھُ، سُہ کر امہِ لا الہ چہِ تلوارِ سۭتۍ قتل۔ ییٚلہِ سُہ قتل کرکھ، پتہٕ وٕچھ ژٕ، اس لا کے بعد، اس لا کے بعد، اس لا کے بعد دل میں صرف الا اللہ رہ جائے گا۔ امہِ لا پتہٕ ییٚلہِ ژٕ سورُے قتل کرکھ، سورُے فنا کرکھ پانس منٛز، اتہِ روزِ منٛزٕ الا اللہ، الا اللہ، الا اللہ۔ وُنہِ چھی وقت، وُنہِ چھی موقعہٕ، وُنہِ چھی ٹایم۔ کر کٲنٛسہِ مردِ قلندرس سۭتۍ، کر کٲنٛسہِ مردِ مُجاہدس سۭتۍ، کر کٲنٛسہِ مردِ مومنس سۭتۍ بیعت، کر کٲنٛسہِ مردِ مومنہٕ سٕنٛدِس دامنس تھپھ۔ فکرِ تری یہِ لا الہ الا اللہ گوٚو کیٛاہ۔ السلام علیکم۔